ہے گایز، السلام علیکم ورحمۃ اللہ۔ مےٚ چھُ اُمید تُہۍ سٲلِم ٲسِو اَصٕل پٲٹھۍ، خۄش پٲٹھۍ۔ تہٕ دوستو، یَتھ ویٖڈیوَس منٛز چھِ أسۍ أکِس شاکِنٛگ اَپڈیٹ مُتعلِق کَتھ کَرَن وٲلۍ۔ یعنی دوستو، اَکھ لٔڑکہٕ، ییٚمہِ سُنٛد فوٹو تُہۍ سِکریٖن پٮ۪ٹھ ہیٚکِو وٕچھِتھ، أمۍ چھِ پَنٕنۍ موج مٲرمٕژ۔ فرٛٮ۪نٛڈ اوسُس سۭتۍ، کَتھ باپَتھ مٲرٕن، ریٖزن کیٛاہ اوس، ٲخِر یِمو کیٛازِ مٲرٕکھ یہِ؟ اَمہِ برونٛٹھ چھُو تۄہہِ بٲے سٕنٛدِ طرفہٕ یہِ رِکویسٹ، ویٖڈیو ٲسۍزیو اینڈَس تام کَران واچ، کیٛازِکہِ اَمہِ سۭتۍ چھِ پوٗرٕ اِنفارمیشن لَگان پَے۔ ہاں دوستو، یہِ واقعہ سپدیو ڈِسٹرکٹ اننت ناگَس منٛز۔ اَکھ لٔڑکہٕ، ییٚمہِ سُنٛد تُہۍ فوٹو ہیٚکِو تُہۍ وٕچھِتھ، تہٕ أمۍ چھِ پَنٕنۍ موج مٲرمٕژ، فرٛٮ۪نٛڈ چھُس اوسمُت سۭتۍ، تہٕ مٲرمٕژ کیٛاہ چھُ، یِمو دۄنوَیو چھُکھ مشورٕ کوٚرمُت کہِ أسۍ نِمو تٔمِس پونٛسہٕ، سُہ چھُنہٕ اوسمُت یِمَن دِوان کینٛہہ، تہٕ یِمو چھُکھ شیٖرمُت سُہ مٲرِتھ۔ پَتہٕ چھِ کھٲجمٕژ سِلیب پٮ۪ٹھ تہٕ تَتہِ پٮ۪ٹھ لَگٲومٕژ بۄن، تاکہِ پُلیٖسَس گژھِ نہٕ شک کینٛہہ۔ چوٗنٛکہِ تۄہہِ آسیو پَتہ، کانٛہہ تہِ کرٛایم گژھِ، پُلیٖس چھِ تَتھ جلدی کَران سالو، بیٚیہِ تہِ کشمیٖر پُلیٖس۔ اَتھ قٕصَس ٲسۍ گٔمٕتۍ تقریٖباً 10 دۄہ، یعنی یہِ اوس نہٕ لَگان پَتہ یہِ کٔمۍ مٲر، ییٚمۍ یہِ مٲر، یعنی أمۍ سُنٛدُے نیٚچوٗ اوس کھالان کرٛایم کہِ باقیَن بٕڈِ بَبَس وغیرہ کہِ تِمَے مٲرٕکھ، مگر ٲخِر لوٚگ پَتہ یِموَیو چھُکھ یہِ مٲرمُت پونٛسَن باپَتھ۔ باقی دوستو، ماجہِ تہٕ نیٚچوِ سُنٛد رِشتہٕ کیٛاہ چھُ آسان، خوٗنُک رِشتہٕ۔ یِم بدبختن وٕچھ نہٕ پننہِ ماجہِ تہِ وایہِ کینٛہہ۔ بہٕ کٔمِس پٮ۪ٹھ کَرو یَتھ دُنیاہَس منٛز بروسہٕ؟ بروسَس لایق روٗزٕے نہٕ یَتھ دُنیاہَس پٮ۪ٹھ کانٛہہ۔ باقی اَتھ مُتعلِق کیٛاہ آسہِ تُہٕنٛز راے، تُہۍ ؤنۍزیو کومٮ۪نٛٹ سیکشنَس منٛز ضروٗر۔ أمِس لٔڑکَس پٮ۪ٹھ کیٛاہ سزا گژھِ یُن دِنہٕ؟ وۄنۍ دِیِو بٲیِس اِجازت۔ خدا حافظ۔